بسم الله الرحمن الرحيم، وبه نستعين، إنه خير ناصر ومعين، وصلى على محمد وعلى آله الطيبين الطاهرين. ولادت باسعادت حضرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سارنٕے انسانن تہٕ انسانیتس بالعموم تہٕ مسلمانن بالخصوص مبارک باد۔ أتھۍ سۭتۍ سۭتۍ، امہِ ولادت سۭتۍ سۭتۍ بیٛاکھ اکھ ولادت، ولادت امام جعفر صادق علیہ الصلوۃ والسلام، تمِچ تہِ مبارک بٲدی۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز ولادت اکھ نعمت تہٕ بوٚڑ اکھ تحفہٕ انسانیتس از طرفِ پروردگار عالم، یُس أسۍ تاریخ اسلامس مطالعہ کٔرِتھ سمجھان چھِ کہِ تتھ زمانس منٛز ییٚمہِ ساتہٕ کُلِ انسانیت، بالخصوص شبہ جزیرہ عرب، یِمن اخلٲقی گراوٹن منٛز، یِمن معاشی بدحالین منٛز، یِمن اختلٲفی مشکلاتن منٛز قوم، یہِ انسانیت ہٮ۪نہٕ آمٕژ ٲس، تہٕ بوے بٲے سُنٛد اوس نہٕ، اکھ الگٕے نظامہ اوس یُس انسٲنی اقدارو نٮ۪بر اوس۔ تہٕ یِمن اصلاح کرنہٕ خٲطرٕ تہٕ سُہ الہی مشن تکمیل کرنہٕ خٲطرٕ خداوندِ عالمن سوٗز یتھ دُنیاہس منٛز پنُن حبیب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ تہٕ یتھ انسانیتس دیُتُن پنُن اکھ تحفہٕ، ییٚمۍ پتہٕ پننہِ رسالت سۭتۍ، پننہِ پیغمبریت سۭتۍ اکھ نوٚو انقلاب اوٚن، اکھ نوٚو انسٲنی انقلاب اوٚنُن، یتھ منٛز پستریٖن افراد تمہِ وقتٕکۍ تیٖتیٛاہ عالی مرتبت شخصیت بنے کہِ یِمن ہُنٛد نیب، یِمن ہُنٛد نشانہٕ وٕنکٮ۪س أسۍ پرٛٮ۪تھ گلی، پرٛٮ۪تھ کوچس، پرٛٮ۪تھ بیابانس منٛز ژھانڈان چھِ۔ تہٕ تمنا چھُ پرٛٮ۪تھ أکِس انسانس کہِ یِمن عظیٖم انسانن ہٕنٛز اقتدا کٔرِتھ یِہنٛدیو خصلتو منٛز گٔژھ کانٛہہ خصلتا اسہِ یِنۍ۔ تہٕ یہِ انسٲنیت یُس امہِ وقتہٕ پاش پاش گٔمٕژ ٲس، امِکۍ اقدار ختم گٔمٕتۍ ٲسۍ، تِم تِم چیٖز آمٕتۍ برونٛٹھ کُن ٲسۍ، یِم نہٕ کُنہِ انسٲنی اقدارو لحاظہٕ، انسٲنی حسابہٕ بہتر ٲسۍ، تِمن اصلاح کرنہٕ خٲطرٕ پیغمبر صلی اللہ علیہ وآلہ وسلم چھِ انتھک کوٗشش کران، دۄہس راتس یِم انسان کٲمل کرنہٕ خٲطرٕ، یہِ بنی آدم انسان بناونہٕ خٲطرٕ کوٗشش کران۔ تہٕ امہِ ساروٕے گۄڈٕ یُس چھُ، سُہ لوٚگ از ولادت باسعادت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سۭتۍ یہِ تحفہٕ بشریتس یُس پروردگارن عطا کوٚر۔ اگر از تہِ أسۍ، یعنی یوٗتاہ گٔژھِتھ کہِ ظٲہری حیاتس منٛز چھِنہٕ سٲنۍ نبی اکرم صلی اللہ علیہ وآلہ وسلم، مگر یہِ ولادت مناوٕنۍ، اتھ منٛز یادِ نبی کرُن، یہِ چھُ در واقع، أسۍ ہٮ۪کو اتھ ؤنِتھ کہِ امہِ آیہِ شریفُک اکھ، یعنی أسۍ ونو تعلیٖم پانس منٛز پٲدٕ کرٕنۍ کہِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ، کہِ از چھِ أسۍ ولادت أمِس عظیم المرتبت شخصیت سٕنٛز، أمِس لاثٲنی شخصیت سٕنٛز مناوان۔ نہ فقط ولادت بعنوانِ ولادت، بلکہِ از چھِ أسۍ بیٚیہِ أمۍ سٕنٛدٮ۪ن تعلیٖماتن تہٕ عظیٖم انسٲنی تعلیٖماتن ہُنٛد برونٛٹھ کنہِ ترٲیِتھ پنٕنۍ زندگی، یہِ تہٕ یہِ دُنیا تہٕ یتھ گٹہٕ لد دُنیاہس منٛز اکھ نوٗر تہٕ اکھ روشنی دِنٕچ کوٗشش کران۔ تہٕ یُس دود اسہِ پنُن أنٛدرٕ چھُ، یُس تمہِ ساتہٕ تہِ انسٲنیتُک اوس تہٕ وٕنکیٚس تہِ مُسلمانن ہُنٛد چھُ، تہٕ یتھ ولادتس پٮ۪ٹھ چھُ اسہِ موقعہٕ میلان سُہ مُشکِل دوٗر کرنُک، تتھ دٲدِس دوا ژھانڈنُک، سُہ گوٚو اختلاف بینِ اُمت یُس اسہِ چھُ۔ تہٕ یہِ عظیٖم شخصیت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھُ اسہِ سارنٕے، اگر أسۍ یِتھ کٔنۍ ونو بہتر گژھِ کہِ بالخصوص مُسلمانن منٛز تہٕ بالعموم تمام بشریتس منٛز اکھ مشترک اکھ چیٖز، ییٚمہِ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ پٔکِتھ أسۍ اکھ وتھ لبو، یۄس صراط المستقیم آسہِ، ییٚمہِ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ تمام اختلاف دوٗر ہٮ۪کن گژھٕنۍ، ییٚمہِ سٕنٛدٮ۪ن تعلیٖمات کٮ۪ن ہُنٛد روشنین منٛز تمام اختلافات ختم ہٮ۪کن گٔژھِتھ، تہٕ یہِ اُمت یۄس رہبریت روٚژھ، یۄس رہبر سٕنٛدٮ۪ن تعلیٖمات ترٲیِتھ پارٕ پارٕ گٔمٕژ چھِ، مُختٔلِف فرقن منٛز، مُختٔلِف شعبن منٛز بٹیمٕژ چھِ، تہٕ یتھ نوٗرٕ کِس پرتوس تحت ہٮ۪کو أسۍ سۄ سیٚز وتھ لٔبِتھ تہٕ بیٚیہِ اکہِ لٹہِ واپس أکسٕے رزِ تھپھ کٔرِتھ تہٕ سُہ عظیٖم ہدف یُس أمۍ عظیٖم شخصیتن اسہِ خٲطرٕ تھوٚومُت چھُ تہٕ یِم تعلیٖمات رسول اکرم صلی اللہ علیہ وآلہ وسلمن اسہِ اُمتس منٛز ترٛایمَژ چھِ، تِمن پٮ۪ٹھ عمل پیرا گٔژھِتھ ہٮ۪کو أسۍ بیٚیہِ پانس فخرٕ سان ؤنِتھ، أسۍ چھِ اُمت محمدیہ صلی اللہ علیہ وآلہ وسلم۔ تہٕ أمۍ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ ہٮ۪کو أسۍ بٔنِتھ دُنیاہکہِ خٲطرٕ الگوٗ، دُنیاہکہِ خٲطرٕ اکھ رہبر۔ تہٕ یِم وٕنکیٚس جہالتٕکۍ، یتھ ماڈٲرٕن جہالتٕکۍ یِم تہِ نموٗنہٕ چھِ یا أسۍ برونٛٹھ کنہِ یِم امِکۍ مظٲہِر چھِ، تِم ہٮ۪کو أسۍ أمِس پیغمبر سٕنٛدِ تعلیٖمات کہِ نوٗرو سۭتۍ ختم کٔرِتھ تہٕ اکھ سُہ اقدار تہٕ اکھ سُہ نظام ہٮ۪کو دِتھ یُس پانہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلمن پننہِ وقتہٕ کم أکِس قلیٖل وقتس منٛز پیش کٔر تہٕ دُنیاہس اکھ نوٚو ہدف تہٕ اکھ نٔو وتھ ہٲوٕن۔ تہٕ انشاءاللہ، اگر سٲری أمِس پننِس ٹٲٹھِس پیغمبرس نہ فقط ژھوٚرُے نامہٕ خٲطرٕ پیغمبر مانن، بلکہِ پنُن رہبر مانن، بلکہِ پنُن الگوٗ مانن تہٕ أمۍ سٕنٛدٮ۪ن قدمن پٮ۪ٹھ پنُن سر تھٲیِتھ پنٕنۍ زندگی گُزارن، سُہ دۄہ چھُنہٕ دوٗر ییٚمہِ ساتہٕ مُسلمان اعلیٰ آسہِ ساروِیو کھۄتہٕ، ییٚمہِ ساتہٕ مُسلمان حرفِ اول آسہِ ونان، ییٚمہِ ساتہٕ مُسلمان پستی منٛز نیٖرِتھ عزتہٕ کٮ۪ن بُلند تریٖن مراحلن منٛز آسہِ، ییٚمہِ ساتہٕ مُسلمان اُمت اتھ قٲبِل بیٚیہِ بنہِ کہِ خۄدا کرِ ہیٚرِ خطاب، بۄنہٕ آسہِ مُسلمان اُمت مُخٲطِب، تہٕ تمام نعمات یِم دُنیاہس منٛز چھِ، عزت و شرف و کرامت، علم، قدرت، یہِ آسہِ مُسلمانن ہٕنٛدٮ۪ن اتھس منٛز۔ امیُک کلیٖدی راز چھُ کہِ اسہِ چھُ رسول خدا صلی اللہ علیہ وآلہ وسلمس سۭتۍ محبت تھاوُن، نہ فقط محبت، محبت برونٛٹھ چھُ اکھ قدم تُلُن کہِ تِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ چھِ عمل کرٕنۍ، تہٕ اسہِ چھُ محمدی بنُن عملہِ سۭتۍ، اسہِ چھُ اُمت محمدی بنُن عملہِ سۭتۍ، نہ کہِ کتھو سۭتۍ۔ تہٕ انشاءاللہ یِم سٲری مُشکِلات یِم اُمت مسلمس چھِ، ببرکتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم آز تِہنٛدِ ولادت کِس مناسبتس پٮ۪ٹھ توسل کرو أمۍ سٕے ٹٲٹھِس نبیَس سُنٛد رحمت للعالمینس کُن کہِ اگر اسہِ تگہِ پٔزۍ پٲٹھۍ أمۍ سٕنٛدٮ۪ن تعلیٖماتن تھپھ کرٕنۍ، خداوندِ متعال کرِ اسہِ تمام مُشکِلات دوٗر تہٕ عزت تہٕ افتخار تہٕ سربلندی کرِ اُمت مسلمس بیٚیہِ عطا۔ والسلام علیکم ورحمۃ اللہ۔